اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کلاس سیکنڈ پرائمری، سبجیکٹ چھُ اَسہِ اردو، صفحُک عنوان چھُ اَسہِ تندرستی ہزار نعمت ہے۔ تہٕ یہِ پوٚر اَسہِ اوترٕ گوٚبرو یوٚتامَتھ، آز چھُ اَسہِ اَمہِ علاوٕ پَرُن۔ ابلا ہوا پانی صاف ہوتا ہے۔ ابلا معنی گوٚو یُس سُہ آب أسۍ گرٛٮ۪کواوان چھِ، یعنی کہِ کٲرِتھ ترٛیش چٮ۪وان أسۍ۔ دَپان، ابلا ہوا پانی صاف ہوتا ہے۔ ییٚلہِ أسۍ آب گرٛٮ۪کناوو، کارو، تہٕ سُہ چھُ آسان پَتہٕ آلریڈی گژھان صاف۔ تَمہِ منٛز سٲری تِم جراثیم وراثیم مَران۔ اس لیے پانی ابال کر پینا چاہیے۔ تَوَے گژھِ اِنسان چیوٚن ترٛیش کٲرِتھ، گرٛٮ۪کوٲیِتھ گژھِ اِنسان تَوَے ترٛیش چیوٚن۔ مقوی غذا میں دودھ اور گوشت شامل ہے۔ دَپان، یُس مےٚ اوترٕ ووٚن تۄہہِ، مقوی غذا، یعنی کہِ سُہ غذا یُس طاقت چھُ اَسہِ دِوان، یُس اَسہِ صحت چھُ بَناوان۔ دَپان، تَتھ منٛز چھِ مقوی غذا میں دودھ اور گوشت شامل ہے۔ اَتھ منٛز چھِ خاص کٔرِتھ کیٛاہ؟ دۄد تہٕ ماز شٲمِل۔ تازہ پھل، بیٚیہِ تازٕ پھل، یعنی کہِ تازٕ مٮ۪وٕ، دالیں اور سبزیاں، دال تہٕ بیٚیہِ سبزیہِ، بھی طاقتور غذا ہے، یِم تہِ چھِ طاقتور غذا۔ جسم صحت مند ہو تو آدمی سب کام کر سکتا ہے۔ ییٚلہِ اِنسانَس صحت پَنُن ٹھیٖک آسہِ، یعنی کہِ جسم آسہِ صحت مند آسہِ اِنسان، فِٹ آسہِ اِنسان، کانٛہہ دود دگ آسہِ نہٕ، کانٛہہ چیٖز آسہِ نہٕ، تیٚلہِ ہیٚکہِ اِنسان پرٛٮ۪تھ کانٛہہ کٲم کٔرِتھ۔ ایک تندرست جسم میں ہی تندرست دماغ ہوتا ہے۔ ییٚلہِ اِنسان سُنٛد جسم آسہِ صحت مند آسہِ، تندرست آسہِ، تَتھ منٛز آسہِ دٮ۪ماغ تٔمۍ سُنٛد آسہِ تندرست، یعنی کہِ تازٕ دٮ۪ماغ، اَصٕل دٮ۪ماغ آسہِ تٔمِس منٛز۔ اسی لیے کہتے ہیں، تَوَے چھِ وَنان کہِ تندرستی ہزار نعمت ہے، کہِ تندرستی ہسا چھِ ہزار نعمت، ساسہٕ بَزٕ نعمتہٕ چھِ اِنسان سُنٛد صحت۔ تہٕ گوٚبرو سپدو اَسہِ آز یہِ سبق۔ اِنشاء اللہ وٕچھو اَتھ کینٛہہ سوالات، یِم تہِ کَرو أسۍ اِنشاء اللہ پَگاہ۔ وٕنکیٚنَس گوٚو فِلحال یُتُے، بِہِو تُہۍ وٕنکیٚنَس خۄدایَس حوالہٕ۔